اسلٲمی تٲریخ کیٛاہ چھُ۔ مسلمانس گژھِ پتہ آسُن، ؤری کر چھُ مۄکلان۔ مسلمانس گژھِ پتہ آسُن کہِ دُہُک اینڈ کر چھُ تہٕ آغاز کر چھُ۔ اگر أسۍ أکِس لحاظس کُن گژھو، تیٚلہِ چھُ اسلٲمی ؤری شروع گژھان محرم الحرام کِس رٮ۪تس اندر، یُس محرم الحرام چھُ رٮ۪تھ، اور انتہا چھُ گژھان امہِ ؤریُک ذی الحجس اندر۔ اگر بیٛاکھ زیادَے پہن طویل گژھو، تیٚلہِ چھُ دپان ابتدا ہسا گوٚو کائناتس تہٕ ؤریُک ماہِ ربیع الاول۔ شاباش، ماہِ ربیع الاول۔ ماہ معنی گوٚو رٮ۪تھ، ربیع الاول گوٚو گۄڈٕنیُک بہار۔ گوٚو ییٚمہِ دۄہ سرور کائنات آقائے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم کائناتس آے، دپان یِہوٚے ہسا اوس گۄڈٕنیُک بہار۔ شاباش، یِہوٚے اوس گۄڈٕنیُک بہار۔ یُس طریٖقہٕ مُسلمانن منٛز ژاو نوٚو ؤری مناونُک، یہِ چھُنہٕ نہ سُنت، نہ وٲجِب تہٕ نہ مُستحب۔ یُس طریٖقہٕ راتھ اَسہِ وُچھ واریاہن جاین کِتھ کٔنۍ ٲسۍ مناوان، گاہے ڈسکو کران، گاہے ژرِ پھٔتۍ کران۔ یہِ چھُنہٕ طریٖقہٕ رسول رحمت صلی اللہ علیہ وسلم سُنٛد کینٛہہ۔ کیٛازِ اللہ تعالیٰ چھُ فرماوان، یُس پٔزۍ پٲٹھۍ مُسلمان تہٕ خۄداے سُنٛد بنٛدٕ آسہِ، سُہ گژھِ تَتھ طریٖقَس پٮ۪ٹھ پَکُن یُس مےٚ آیت تلاوت کٔر، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ یُس تۄہہِ اسوہ حسنہ چھُ رسول رحمت صلی اللہ علیہ وسلم تُہنٛدِ خٲطرٕ رہبر تہٕ رہنما۔ یُس مُسلمان آسہِ، سُہ وُچھِ کیٛاہ میون قدم چھا تٔتھۍ پٮ۪ٹھ پَکُن، یِتھ کٔنۍ قدمِ مُبارک چھُ تُلمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أسۍ تَتھ دورَس کُن نظر چھِ ترٛاوان، تیٚلہِ چھِنہٕ أسۍ پنٛنِس پانَس مُسلمان ناو دِنۍ لایق کینٛہہ۔ تیٚلہِ چھِ أسۍ اسلامُک ناو دِتھ تِم حربہٕ تہٕ غلط چیٖز استعمال کران، یُس نہٕ اسلامن جٲیز دیُت قرار کینٛہہ۔ تیٚلہِ ما چھِ أسۍ ناوٕکۍ مُسلمان؟ تیٚلہِ چھِ تٔمۍ پٔزۍ عاشقن ووٚنمُت، مُسلِم زاے ماجن، پتہٕ لٔگۍ رسم و رواجن۔ یعنی کہِ مُسلمان حض زایے ماجن، مگر یِمو نہ اپنوو نہٕ طریٖقے رسول رحمت صلی اللہ علیہ وسلم کِہیٖنۍ، بلکہِ یِم پٔکۍ رسمن تہٕ رواجن پٮ۪ٹھ۔ وِزِ وِزِ وَدنوو اَسہِ قرآن۔ یِمن آیتن کیٛاہ آسہِ تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ اکھ مُسلمان پننِس پانس ناو ونن وول ادلی بدل چھُ کران اتھ آیتہِ؟ کیٛاہ ییٚمہِ ساتن راتھ سیلیبریشن ٲسۍ امیُک کران، نیو ایئر 2026 کِتھ کٔنۍ ٲسۍ کران تِم اَمہِ خوشی مناوان؟ کیٛاہ تَمہِ ساتہٕ آسہِ ہے نا یہِ آیت خۄدایَس وَنان، خۄدایا، بہٕ کٔرتھَے ژےٚ نٲزِل، کٕمَن پٮ۪ٹھ کٔرتھَس تہٕ کٕمَن کِژھ کٔرتھَس؟ یِمَن ہے ژےٚ فرمایَتھ، تُہۍ رٔٹِو طریٖقہٕ رسول رحمت صلی اللہ علیہ وسلم، مگر یِمو کوٚر یَتھ ادلی بدل۔ یِمن جوانن، یِم جوٲنی منٛز راتھ جوش ٲسۍ ماران، تِمن چھُ شاید شک، اَسہِ چھُ دُنیاہسٕے منٛز روزُن، ہمیں شاید مرنا نہیں ہے، ہمیں شاید قبر میں جانا نہیں ہے۔ اَسہِ چھُنہٕ شاید مرُن، اَسہِ چھُنہٕ قبرِ منٛز گژھُن کِہیٖنۍ۔ کیٛاہ تِم جوان کُس بُتھ دِن پگاہ خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلم؟ توے وسوک شیخ العالم شیخنا شیخ نور الدین نورانی رحمت اللہ۔ دوٚپُن، آرندو ہندن کامی تراو تو۔ اللہ پرٛاو تو حق سٕنٛز وَتھ۔ اے جوان مسلمان جوانا، تلا غیرن ہٕنٛز کامہِ مٔشراو، تلا پککھ نا تٔتھۍ وَتہِ پٮ۪ٹھ یۄس وَتھ چھے آمٕژ۔